السلام علیکم ورحمۃ اللہ وبرکاتہ۔ احباب، میانیو طالب علم ساتھیو اور میانیو طالب علم احباب، امید چھُس کران کہِ تُہۍ تمام ٲسِو خوش و خُرم۔ کینٛژس کالس روٗدُس بہٕ تُہنٛدِس خدمتس منٛز غٲب، تُہنٛدِس خدمتس منٛز ہیوٚکُس نہٕ وٲتِتھ۔ خیر، کینٛہہ گریلو حالات، کینٛہہ بٮ۪مارِ، کینٛہہ پریشٲنی آس وقتی اعتبار۔ تہٕ الحمدللہ کٲفی حدس تام چھُ تِمن آز افاقہ، کمی تہٕ بہتری۔ دُعاہن ہُنٛد چھُس مزید محتاج۔ امید چھُ تۄہہِ ٲسِو کٔرمٕتۍ تہِ ساروی احبابو دُعا تہِ، تہٕ بہٕ چھُس تِمن تمام دوستن احبابن دِل کیو گہرائیو سان شُکریہ ادا کران۔ مےٚ اوس دراصل سورہ ناسس پٮ۪ٹھ کینٛہہ کلام بیٚیہِ کرُن، لیکن چوٗنٛکہِ اکھ لیکن چوٗنٛکہِ تھوڑا گیپ روٗز واریاہ زیادٕ، لہذا سورہ ناسس پٮ۪ٹھ کرٕ بہٕ بیٚیہِ کُنہِ دۄہ انشاءاللہ کینٛہہ بیٚیہِ گُزٲرِشات۔ آز کوٚر نہٕ مےٚ سورہ ناسس پٮ۪ٹھ پتہٕ تیٲری کینٛہہ، اس لیے کرو آز تُہنٛدِس خدمتس منٛز سورہ اخلاص، یتھ ونان قل هو الله احد چھِ أسۍ کٲشرِس اندر۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد۔ قل، ؤنِو حض تُہۍ، هو، سُہ اللہ، سُہ اللہ، سُہ خدا، احد، چھُ اکھ۔ تُہۍ ؤنِو حض، اے محمد صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ اللہ چھُ اکھ، سُہ اللہ چھُ یکتا، سُہ اللہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج کینٛہہ، سُہ اللہ چھُ کُن۔ اللہ الصمد، اللہ تعالیٰ چھُ بے نیاز، سٲری چھِ تتھ محتاج، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج کینٛہہ۔ لم یلد، لم یلد ولم یولد، تٔمِس چھُنہٕ کانٛہہ اولاد، تٔمِس چھُنہٕ کانٛہہ زامُت، اور سُہ تہِ چھُنہٕ کٲنٛسہِ زامُت۔ نہ چھُ سُے زامُت کٲنٛسہِ، نہ چھُ تٔمِس کانٛہہ زامُت۔ ولم یکن لہ کفوا احد، اور کانٛہہ چھُنہٕ تٔمِس ہمسر، برابر، ہم پلہ کٕہٕنۍ تہِ۔ اکھ چھُ لفظ احد، بیٛاکھ چھُ عربیَس منٛز یِوان واحد۔ واحد تہِ چھُ أکِس معنہَس منٛز یِوان، احد تہِ چھُ أکِس معنہَس منٛز یِوان۔ مگر بڑٕ مزٕچ کتھ چھِ یہِ کہِ یُس زن واحد گِنتی ہُنٛد اکھ چھُ یِوان، تتھ چھُ یِوان پلوٗرل، یا چھِس ونان تثنیہ تہِ عربیَس اندر۔ مثلاً، یُس زن یہِ لفظ واحد چھُ، اتھ چھُ مقابل اثنان، پتہٕ چھُ ثلاث، پتہٕ چھُ اربعہ، وغیرہ وغیرہ، یہِ چھُ گِنتی۔ لیکن یُس زن یہِ لفظ احد چھُ، احدس چھُنہٕ کٕہٕنۍ تہِ نہٕ مقابل۔ احد، ایک، تنہا، یکتا، واحد۔ بیٚیہِ چھُ لفظ اتھ منٛز الصمد۔ صمدس متعلق چھُ حضرت مفتی محمد تقی عثمانی صٲب دامت برکاتہم العالیہ پننِس ترجمس منٛز لیکھان، لیکھان چھِ کہِ قرآن پاکس منٛز چھِ بعض لفظ تِم، اردوَس منٛز چھِ أسۍ ہٮ۪کان پوٗرٕ پٲٹھۍ تَمِچ ٹرانسلیشن کٔرِتھ کینٛہہ تہِ۔ وجہ، عربی زبان چھِ واریاہ زیادٕ وسیع، یِم زن دیٖگر زبان چھِ، یِم چھِ واریاہ زیادٕ تنگ۔ یۄس یہِ کُشادہ زبان چھِ عربی، یہِ ترٛاوٕنۍ بیٚکہِ کُنہِ زبانہِ منٛز، یہِ ہسا چھُ گۄڈٕنیتھٕے آسان کارِ دارد۔ لیکن وۄنۍ چھِ بعض دفعہ کینٛہہ الفاظ یِوان تیٚلہِ تہِ، تِمن ہُنٛد چھُ واریاہ حدس تام حق ہٮ۪کان ؤسِتھ نکھٕ۔ لیکن کینٛہہ الفاظ چھِ تِم، تِمن ہُنٛد حق چھُنہٕ ہٮ۪کان ؤسِتھ نکھٕ کینٛہہ۔ تِمو منٛز چھُ اکھ لفظ، سُہ گوٚو صمد۔ سٲری چھِ ترجمہٕ کران، واریاہ چھِ ترجمہٕ کران، صمد کے معنی ہے بے نیاز۔ صمدُک معنی چھُ مفتی تقی صٲبو کوٚرمُت تھوڑا ایکسپینڈ، ایکسٹریکٹ، فرمومُت چھُ کہ صمد کے معنی ہے یہِ حظ یہِ، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج، خۄدا چھُنہٕ کٲنٛسہِ ہُنٛد محتاج، البتہ سٲری چیٖز چھِ تٕہنٛدۍ محتاج۔ لیکن لیکھان چھِ تیٚلہِ تہِ حضرت مفتی صٲب کہِ امہِ ترجمہٕ کرنہٕ باوجوٗد چھُنہٕ اللہ الصمدُک ترجمہٕ ہٮ۪کان أسۍ اتھ زبانہِ منٛز، اردو زبانہِ منٛز ادا کٔرِتھ مُکمل طریٖقس پٮ۪ٹھ۔ اس لیے اوسُس بہٕ اکھ کِتاب أتھۍ وٕچھان، سۄ چھِ درسِ قرآنس پٮ۪ٹھٕے۔ حضرتو چھِ کم سے کم غالباً 20 معنی اللہ الصمدس کِس ضمنس منٛز أنۍمٕتۍ۔ مےٚ اوس تھوڑا کاؤنٹ کٔرمٕتۍ تِم، بہٕ وَنہٕ 23 معنی۔ 23 معنی چھُ اکھ درسِ قرآن وول حضرت پڑوس مُلکُک اللہ الصمدس ریلیٹڈ، اللہ الصمد کِس ضمنس منٛز لیکھان۔ ساؤنڈ پرابلم چھا؟ دراصل چھِ ییٚتہِ نیٹ ورک پرابلم، امہِ موٗجوٗب آسہِ ساؤنڈ پرابلم۔ بہٕ کرٕ کوٗشِش توتہِ تہِ بیٹر سے بیٹر بناونٕچ۔ تہٕ خیر، بہٕ اوسُس عرض کران، اللہ الصمد، یہِ صمد یُس زن لفظ چھُ، أسۍ چھِ کوٗشِش کران امیُک معنی اردوَس منٛز بیان کرنٕچ، لیکن تیٚلہِ تہِ چھُ اردو زبان یا دیٖگر لینگویجز، دیٖگر لُغات، یِم چھِ تنگ دامن، عربی چھِ وسیع زبان۔ امہِ پتہٕ چھُ لفظ لم یلد، ولد یلد کے معنی آتے ہیں جننا، امہِ سۭتۍ چھُ والد بیٚیہِ والدہ، والد چھِ ونان مٲلِس، والدہ چھِ ونان ماجہِ، ولد چھِ ونان عربیس منٛز لڑکا، چاہے لڑکی ٲسِن، سوری، لڑکس منٛز ونان ولد چھِ ونان بچہ، چاہے سُہ بچہ ٲسِن، اولاد ہسا، اولادس چھِ ونان ولد، پتہٕ یہِ لڑکہٕ ٲسۍتن یا لڑکی ٲسۍتن، عربیس منٛز چھِ ونان ولد۔ یہِ ووٚنُن ورب چھُ گوٚمُت استعمال ییٚتھس لم یلد۔ اگر اتھ وٲرڈ ٹُو وٲرڈ معنی کرو، تیٚلہِ گژھِ نہ اس نے جنا، یعنی خدا صٲبس زاو نہٕ کانٛہہ، ولم یولد، نہ اللہ تعالیٰ زاو کٲنٛسہِ۔ یہِ یولد تہِ چھُ امے ولد یلد نِش درٛامُت۔ یہِ چھُ ورب گژھان استعمال، امِچ یۄس زن پوٗرٕ پراپر چھُ گژھان، سُہ چھُ ولد، یہِ چھُ ماضی، پاسٹ، یلد، یلد چھُ فیوچر یا پریزنٹ ٹینس۔ خیر، مےٚ چھُنہٕ چونکہ گرامر سمجھاوُن کینٛہہ۔ بیٚیہِ چھُ ٲخری لفظ کفواً۔ کفو چھُ ونان، خبر واریاہو حضراتو آسہِ بوٗزمُت تہِ، کفو چھُ ونان ہمسری، برابری۔ ییٚلہِ نکاح چھِنہ کران، نکاحس منٛز چھُ اکھ بحث یِوان، اما یہِ لڑکہٕ چھا ییٚمِس لڑکی ہُنٛد ہمسر برابر ہم پلہ کِنہٕ نہ؟ تتھ چھُ ونان فقہائے کرام کفو۔ اگر یہِ آسہِ نہٕ تٔمِس ہمسر ہم پلہ برابر تہِ کینٛہہ، عربی وٲلۍ چھِ ونان، یہ شخص اس کا کفو نہیں ہے۔ کُس کرِ کٔمِس لڑکس سۭتۍ خاندر لڑکی، کۄس لڑکی شوٗبہِ کٔمِس لڑکس؟ اتھ چھِ ونان خاندٲنی نظام۔ یہِ چھُ اسلامن تہٕ شریعتن تھوٚمُت برقرار۔ البتہ سٲنِس یتھ برِ صغیرس منٛز خصوصاً اور پتہٕ کٔشیٖرِ منٛز چھُ خصوصاً زیادَے پہم یہِ کہِ اتھ سلسلس منٛز ہٮ۪کن گٔژھِتھ کفوس منٛز ہمسر، یعنی بٹ کتتھس کرِ خاندر، شیخ کتتھس کرن خاندر، ٹھیٖک چھا؟ بیٚیہِ کانٛہہ ونو، مثال گنے کتتھس کرِ خاندر، یِم زن سید آسن، یِم کتتھس کرن خاندر۔ ییٚتہِ چھُ واریاہ زیادٕ، ییٚتہِ چھُنہٕ چوٗنٛکہِ، ییٚتہِ چھُ علماء کرامو لیوٗکھمُت، فقہاء کرامو صراحتاً کہِ یُس زن یہِ ایشیا چھُ، برِ صغیر چھُ، یتھ منٛز نسا چھنہٕ کفو واریاہس حدس تام یِوان لبنہٕ کینٛہہ، کیازِ کہِ یُس زن یہِ ذات پاتُک مسلہٕ چھُ، ییٚتہِ ہسا چھُ سُہ واریاہ زیادٕ کم لبنہٕ یِوان۔ اس لیے کہِ ییٚتہِ چھِ ٲسمٕتۍ غیر مسلم، نان مسلمز، پتہٕ چھِ یِم کنورٹ گٔمٕتۍ مسلمن منٛز۔ امہِ موٗجوٗب چھُ واریاہ کم اشخاص ییٚتہِ یِم زن کفوچ بحث لبنہٕ وٕچھان پراپرلی۔ خیر، بہٕ ہٮ۪کہٕ نہٕ سۄ کٔرِتھ تیٚلہِ کینٛہہ، مےٚ چھُ لفظے کفو سمجھاوُن، لفظے کفو۔ کفو کے معنی برابر، ہمسر۔ غیر کفو تہٕ کفو۔ لڑکی اگر غٲر کفوس منٛز کوٚر نکاح، سُہ اوس نہٕ أمِس لایق لڑکہٕ کینٛہہ، سُہ اوس نہٕ ذاتُک کینٛہہ، سُہ اوس واریاہ زیادٕ ڈاوُن سطحُک، شریعتن چھُ گُنجٲیش دِژمٕژ۔ شریعتن چھِ گُنجٲیش دِژمٕژ أکِس مٲلِس، سُہ ہیٚکہِ أمِس لڑکی ہُنٛد نکاح فسخ کٔرِتھ۔ اگر جٲیز قرار دیُتُن، یہِ حظ چھُ لڑکی اگر پانے نکاح کوٚر، اگر یہِ چھُ سمجھاوُن بہٕ تۄہہِ لفظِ کفو، حالانکہ یہِ بحث چھَنہٕ ییٚتٮ۪س کرٕنۍ کینٛہہ۔ تہٕ پتہٕ چھُ شریعتن دوٚپمُت، اگر لڑکی غیر کفوس اندر نکاح کوٚر، اولیاہن، ولین چھُ اختیار کہِ یہِ نکاح اگر تِم یژھن، تِم ہیٚکن فسخ کٔرِتھ۔ اور یہِ نکاح گژھِ تیٚلہِ، اگر کفوس منٛز گوٚو، تو پھر تو نافذ ہوگا، تیٚلہِ چھُنہٕ اختیار کینٛہہ۔ لیکن اگر غٲر کفو احباب، یتھ چھُ بعض دفعہ، مےٚ دوٚپ پٔتمہِ لٹہِ تہِ، سگنل پرابلم یِوان، اس لیے معذرت۔ سگنل چھِ پرابلم ییٚتہِ یِوان کنٹینیوسلی، یہِ چھُ خیر۔ خیر، یہِ ٲس اکھ بحث، یہِ ٲس ٹوٹل الفٲظی بحث۔ امہِ پتہٕ چھُ بیٛاکھ اکھ چیٖز سمجھُن، سُہ گوٚو یہِ کہِ سورہ اخلاصس کیازِ چھِ اخلاص ونان؟ حالانکہ ییٚلہِ تُہۍ وٕچھِو، باقین سورن ہٕنٛز اکھ خصوٗصیت چھُ یہِ تہِ، تِمن ناو چھُ آسان، سُہ وٲڈ چھُ آسان گۄڈٕ یوٗز گوٚمُت تتھ سورس اندر۔ یۄس زن یہِ سورہ اخلاص چھُ، لفظ اخلاص چھُ یی نہٕ سورہ قل ہو اللہ احدس منٛز کُنہِ جایہِ لفظ۔ تہٕ لیکن اتھ چھِ ونان الفٲظی وٲڈِنٛگ، وٲڈ اگر چھُنہٕ کینٛہہ، لفظ اگر چھُنہٕ کینٛہہ، مگر معنوی اعتبار یُس زن اتھ سورس اندر چھُ اکھ مضموٗن، تمِچ عکٲسی چھُ کران یہِ لفظ، یہِ اتھ ناو آو تھاونہٕ اخلاص۔ اخلاص کتھ چھِ ونان؟ اخلاص چھُو تُہۍ زانان کہِ اخلاص چھِ ونان اخلص یخلص اخلاصاً، کانٛہہ چیٖز خٲلص کرُن، کانٛہہ چیٖز خٲلص کرُن۔ چوٗنٛکہِ یتھ سورہ قل ہو اللہ احدس منٛز چھُ اللہ عز و جل توحید باری تعالیٰ ہُک ہر قٕسمہٕ کہِ شرکہٕ نِش خٲلص کٔرِتھ بیان کران۔ توحید باری تعالیٰ سُنٛد بیان چھُ اللہ عز و جل ہر قٕسمہٕ کہِ شرکہٕ نِش خٲلص کٔرِتھ بیان کران۔ امہِ موٗجوٗب پیوٚو یتھ ناو سورہ اخلاصس اخلاص۔ مےٚ ووٚن اوٚتتھ تام تہِ، اخلاصُک مطلب گوٚو بندٕ پنُن سورُے اللہ تعالیٰ ہس خٲطرٕ، اللہ تعالیٰ سٕنٛزِ ذاتہٕ خٲطرٕ خٲلص کرِ، اتھ چھِ ونان اخلاص۔ یعنی اگر بندٕ پننِس اللہ تعالیٰ ہس سۭتۍ محبت کرِ، سُہ گژھِ تتھ محبتس منٛز تہِ پٔزیور آسُن۔ اگر اکھ انسان دپہِ، بہٕ ہسا کرِ اللہ تعالیٰ سٕنٛز اطاعت تہٕ فرمان بردٲری، سُہ گژھِ تیٚلہِ پزِ دِل آسُن، سُہ گژھِ نہٕ اپزِ دِل آسُن کینٛہہ، زبان ونہِ اکھ کتھ تہٕ دِلہٕ سۭتۍ کرِ اکھ کتھ، یہِ چلہِ نہٕ کینٛہہ تہِ۔ خیر، یِتھے کٔنۍ بیٚیہِ گژھِ یہِ اطاعت، محبت ہمیشہ دٲیِم تہٕ قٲیِم آسٕنۍ۔ اتھ منٛز گژھِ نہٕ اکھ انسان پھُٹُن وتہِ کینٛہہ تہِ۔ اللہ تعالیٰ سٕنٛدۍ یِم تہِ ارشادات، احکامات چھِ، تِمن انسان سُنٛد سر تسلیم خم کٔرِتھ قبوٗل کرُن، اللہ تعالیٰ سُنٛد رازق آسُن، مالک آسُن، اور اللہ تعالیٰ سٕنٛدۍ یِم تہِ صفات چھِ، تِم دِلہٕ سان، زُو سان، جان سان قبوٗل کرنہِ اور تٔمِس ذاتس پٮ۪ٹھ بھروسہٕ کرُن اور ونُن کہِ سۄے ذات پاک چھِ تھٔز، بٔڑ۔ اتھ چھِ ونان میانیو دوستو، پتہٕ یِمن چیٖزن منٛز جمُن، اتھ چھِ ونان اخلاص۔ ٹھیٖک؟ سورہ اخلاصٕچ فضیلت تہٕ اہمیت چھِ واریاہ زیادٕ، یہِ آسہِ تۄہہِ بوٗزمُتُے۔ البتہ بظٲہِر چھُ اَسہِ باسان یہِ سورہ اخلاص، یہِ چھُ واریاہ زیادٕ مختصر۔ ہاں، ژورن آیتن پٮ۪ٹھ چھُ مشتمل، اَسہِ چھُ باسان مختصر سورہ۔ مگر اگر وٕچھو، حضرات مفسرین چھِ اتھ سورہ اخلاصس أکِس بڑٕ حساس چیٖزس سۭتۍ تشبیہ دِوان۔ دپان، یُس یہِ انسان سُنٛد وجوٗد چھُ، انسان سٕنٛدِس وجوٗدس منٛز چھِ أچھ، أچھ ہُنٛد یُس زن أنٛدرٕ چھُ، یتھ ونان لال چھِ أسۍ۔ یہِ لال چھُ بظٲہِر کہِ یُتُے پیوٗنٛت، مگر یُس تہِ یہِ دُنیا روشن گژھان، دُنیاہس منٛز یُس زن یہِ حظ یہِ انہِ گٔڑ دوٗر گژھٕنۍ، آفتاب کھسُن، زوٗن یِنۍ، روشنی پھٲلٕنۍ، أکِس بیٚکہِ سُنٛد وٕچھُن، یہِ سورُے دارمدار چھُ یتھ أچھ ہٕنٛدِس اتھ أکِس لۄکٹِس مۄکٹِس چیٖزس یا لال چھِ ونان، لالس منٛز تہِ چھُ اکھ معموٗلی پیوٗنٛت یُس زن I site أکِس انسانس فراہم کران چھُ۔ تہٕ چنانچہ مفسرین چھِ فرماوان، أچھ اندر لال، لالس اندر اکھ معموٗلی لۄکُٹ مۄکُٹ چیٖز، سُے چھُ، یِہوے چھُ ہاوان پوٗرٕ دُنیاہس۔ اگر یی آسہِ ہا نہٕ انسان سٕنٛدِ وجوٗدس اندر، ییٚمہِ انسان سٕنٛدِ وجوٗدُک نُقُص اوس تیٚلہِ ظٲہِر۔ انسان ہیٚکہِ ہا نہٕ دُنیہٕکۍ اشیا، دُنیہٕچ روشنی، دُنیہُک سسٹم وٕچھِتھ کینٛہہ۔ فرماوان سورہ اخلاص چھُ پننہِ آیات اعتبار بظٲہِر لۄکُٹ، مگر قرآنِ حکیمس منٛز اور مضامین اعتبار، معنی اعتبار چھِ اتھ واریاہ زیادٕ فضیلت۔ کیازِ؟ اتھ سورہ شریفس منٛز چھُ اللہ عز و جل توحید، اللہ عز و جل سُنٛد خٲلص کٔرِتھ بیان کران۔ بیٚیہِ چھُ تۄہہِ مۄختصر کرٕ بہٕ اکھ روایت عرض، کیازِ کہِ بہٕ ونہٕ نہٕ وۄنۍ زیادٕ فضیلت کینٛہہ، یہِ ٲس عقلی فضیلت۔ بیٛاکھ کرٕ بہٕ روایت، نبی اکرم صلی اللہ تعالیٰ علیہ وسلم کوٚر صراحتاً بیان کہِ یُس زن سورہ اخلاص چھُ، امیُک درجہٕ چھُ تِہائی قرآنس برابر۔ کوٗتاہ؟ تِہائی قرآنس برابر، 1/3، 1/3 چھُ قرآنِ عظیمُک تھزر تہٕ بجر۔ اس لیے چھُ بعض روایتن منٛز آمُت کہِ کیٛاہ تۄہہِ منٛز چھا کانٛہہ شخص سُہ یُس زن قرآنِ حکیٖم نصف یا 1/3 ختم کرِ کُنہِ ساتہٕ راتس اندر؟ صحابہ گٔے حیران کہِ کِتھ کٔنۍ ہیٚکہِ اکھ انسان یوٗتاہ قرآنِ حکیٖم، یعنی رات کِس اتھ مختصر وقتس منٛز ختم کٔرِتھ، ہُتہِ چھُ پتہٕ آرامُک تقاضہٕ تہِ۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرموو، ہیٚکہِ گٔژھِتھ پاسِبل۔ کِتھ کٔنۍ؟ کہِ قرآنِ حکیٖمُک اکھ لۄکُٹ مۄکُٹ سوٗرٕ، ییٚمیُک تھزر تہٕ بجر چھُ تِہائی قرآنس برابر۔ اسی لیے چھِ أسۍ فاتحہ پران میتن ایصالِ ثواب خٲطرٕ، أسۍ چھِ ونان، پٔرِو سا ایصالِ ثواب خٲطرٕ اخلاص، پتہٕ چھِ پران ترٛیٚیہِ لٹہِ۔ کیازِ؟ تِہائی، تِہائی تہٕ تِہائی، ییٚلہِ یہِ تِہائی، تِہائی ترٛیٚیہِ لٹہِ رٔلِتھ چھُ برابر کیٛاہ بنان؟ اکھ قرآنِ حکیٖمُک ثواب میلان۔ ختمِ قرآنُک یُس ثواب تھزر تہٕ بجر چھُ، سُہ میلہِ نہٕ یقیناً کینٛہہ، مگر ثواب اعتبار، درجہ اعتبار چھُنہٕ سورہ اخلاص پننہِ فضیلتس منٛز کم قلیل کینٛہہ تہِ۔ اتہِ چھُ اکھ سوال گژھان کھڑا، اما کیازِ کہِ یہِ گژھِ معلوم آسُن سورہ اخلاصس کیازِ یوٗتاہ زیادٕ تھزر تہٕ بجر کہِ 1/3 ثواب تھووُکھ اتھ، تِہائی قرآن ووٚنُکھ اتھ۔ چنانچہ فرمان چھُ علماء کرام، قرآنِ حکیٖمس منٛز چھُ اللہ عز و جل ترٛیٚیو اعتبار مضموٗن کران، واریاہ مضموٗن چھُ بیان کران، مگر اللہ عز و جل چھُ اکثر و بیشتر اعتبار ترٛٮ۪ن مضموٗنن خصوٗصی طور پٲٹھۍ بیان کران تہٕ روشنی تراوان۔ نمبر 1، توحیدِ باری تعالیٰ، سُہ ٲسۍتن ذات، یہِ ٲسۍتن، سُہ ٲسۍتن مشتمل صفاتن پٮ۪ٹھ۔ اجہِ آیتہٕ، اجہِ سوٗرت چھُ مشتمل اتھ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ توحید۔ توحیدس منٛز ٲسۍتن پتہٕ ذات، یہِ ٲسۍتن صفات۔ مختصرن چھُ عرض کران۔ دوٚیِم چیٖز چھُ انسان سٕنٛدۍ اعمال، بنی آدم سٕنٛدۍ اعمال، چاہے پتہٕ تِم ٲسۍتن حقوق اللہ یا ٲسۍتن پتہٕ تِم حقوق العباد۔ ترٛیٚیِمِس نمبرس پٮ۪ٹھ چھُ بیان یِوان کرنہٕ آخرت، یوم الآخرہ، قیامت۔ فرماوان چھِ حضرات علماء کرام، چونکہ سورہ اخلاصس اندر آو یِمو ترٛیٚیو چیٖزو منٛز یِم ترٛےٚ چیٖز اللہ عز و جل قرآنِ حکیٖمس منٛز بڑٕ تفصیٖل سان بیان کران، تِمن منٛز آو اکھ چیٖز بڑٕ واضح انداز منٛز بیان کرنہٕ، سُہ گوٚو توحید، ذات و صفات اعتبار۔ اس لیے ووٚن حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم یتھ سورہ شریفس کوٗتاہ ثواب چھُ؟ ایک تہائی۔ امہِ پتہٕ چھُ بیٛاکھ اکھ عنوان قٲیِم کرُن، ییٚمہِ سورہ شریفُک سبب نزول یا کیٛاہ گوٚو، یا زمانۂ نزول تہِ ہیٚکِو ؤنِتھ۔ چنانچہ علماء کرامو چھُ لیوٚکھمُت، حضرات مفسرینو، کہِ ییٚمہِ سورہ شریفُک نزول یُس زن چھُ، تتھ متعلق ہسا چھِ روایت یِتھ کٔنۍ کہِ مشرکین مکہ ووٚن اکہِ ساتہٕ حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس کہِ ژٕ ہسا چھُکھ سانٮ۪ن معبوٗدن ہٕنٛز بُرٲیی کران بیان، چونکہ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ٲسۍ صراحتاً ونان، کیٛاہ بُتن ہٕنٛز پرستش چھُو کران، کیٛاہ چھُو تُہۍ یِمن معبوٗدِ باطلہن نِش منٛگان، نظرٕ منٛگان، منت منٛگان، تیٖرٕ کڑان، پتہٕ فال کڑان، یہِ تہِ قرآن پاکن کوٚر بیان۔ تہٕ یہِ اوس ذرا لگان ٹیوٚٹھ پہم یِمن مشرکیٖنن۔ تہٕ اکہِ ساتہٕ کوٚر وۄنۍ یِمو مشرکیٖنو نبی علیہ الصلوۃ والسلامس نِش یہِ کتھ اور کٔرہس درخواست، یا رسول اللہ، اے محمد صلی اللہ علیہ وسلم، تُہۍ ہسا چھِو ہمیشہ سانٮ۪ن یِمن معبوٗدن ہٕنٛز کیٛاہ کران؟ یِم تہِ تِمن معبوٗد ٲسۍ، بُرٲیی بیان کران۔ تہٕ تُہۍ کٔرِو حظ کٲم، ژٕ کر تہٕ پننِس رۄبہٕ سٕنٛز کینٛہہ صفاتہ بیان۔ ژٕ صرف سارنٕے یِمن رۄبن، سارنٕے یِمن پتلن، سارنٕے یِمن معبوٗدن پتہٕ لٔگمٕتۍ چھِو، تہٕ عٲب چھِو یِمن بیان کران تہٕ بُرٲیی چھِو بیان کران، تُہۍ کٔرۍتو پننِس رۄب سٕنٛدۍ اوصاف بیان۔ چنانچہ مفسرین چھِ فرماوان کہِ ییٚلہِ یہِ درخواست کٔر، ییٚلہِ یہِ ووٚن، یہِ تقاضہٕ کوٚر یِمو کفارو تہٕ مشرکینو، امہِ کِس جوابس منٛز کوٚر حق سبحانہ و تعالیٰ ہن یہِ سورہ شریف نٲزِل۔ اکثر و بیشتر مفسرین نزدیک چھِ یہِ سورہ شریف مکی اور امیُک زمان نزول تہِ چھُ مکیُک ابتدٲئی دور، ییٚمہِ ساتہٕ زن ابتدٲئی زمان اوس حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس کمیُک، یہِ حظ یہِ نبی بننُک۔ چلیے آگے۔ چنانچہ اللہ عز و جل چھُ، وۄنۍ چھُ سورہ شریف سمجھُن۔ اللہ تعالیٰ چھُ مضموٗن کھینچان یِتھ کٔنۍ، قل هو الله احد۔ تُہۍ ؤنِو اے نبی پاک صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ بیٚیہِ بوزنٲیہُکھ یِم مشرکین؟ یِم چھِو نا تۄہہِ تقاضہٕ کران کہِ تُہۍ ؤنِو رۄب سٕنٛز صفات پننِس، رۄب سٕنٛز صفات کٔرِو پننِس سٕنٛز بیان۔ تُہۍ ؤنِہوکھ سُہ اللہ عز و جل چھُ اکھ۔ یِم چھِو تۄہہِ پرٛژھان اللہ تعالیٰ سٕنٛدِس نسبت کِس بارس منٛز، اللہ تعالیٰ سٕنٛدِس صفات کٮ۪ن بارن منٛز، اللہ تعالیٰ سٕنٛدِس تعارُف کِس بیانس منٛز۔ کرنٲیہُکھ میون تعارُف، ؤنِہوکھ کیٛاہ؟ مثال کے طور پر سوال ہیٚکہِ کٲفِر سٕنٛدِ طرفہٕ گٔژھِتھ کہِ یِم کفار مکہ چھُو میٲنِس نسبت کِس بارس منٛز، میٲنِس وجوٗد کِس بارس منٛز، بہٕ کیُتھ چھُس تتھ بارس منٛز، میانہِ صفات کِتھ چھِ تتھ بارس منٛز تۄہہِ استفسار کران، تۄہہِ پرٛژھان، تُہۍ ؤنِہوکھ میون تعارُف یژھان ژھانڈُن تہٕ میٲنۍ تعارُفس متعلق چھِ یِم کتھٕ ونان۔ تُہۍ ؤنِہوکھ کیٛاہ سُہ اللہ ذات عالی چھُ اکھ۔ تعداد اعتبار چھُنہٕ تٔمِس کانٛہہ تہِ بیٚیہِ شریٖک۔ تِم چھِنہٕ زٕ کینٛہہ، تتھ منٛز چھَنہٕ گُنجٲیش کینٛہہ۔ اللہ سبحانہ و تعالیٰ چھُ ٹوٹل اکھ، تٔمِس مُقابل نہٕ کانٛہہ، تٔمِس مشابہ نہٕ کانٛہہ، تٔمِس ہِش ذات نہٕ کانٛہہ، وغیرہ وغیرہ۔ اگر حضرات مفسرین چھِ فرمان، اگر تُہۍ تھوڑا گہرٲیی منٛز گٔژھِو، یتھ آیتہِ منٛز چھُ اللہ تعالیٰ قل هو الله احد منٛز رد کران مجوسن ہُنٛد، یِمن ہُنٛد عقیٖد اوس کہِ کیٛاہ، کہِ خالق چھِ زٕ۔ مجوس ٲسۍ، مجوس چھِ آتش پرستس ونان، تِم چھِ ونان کہِ خالق ہسا چھِ زٕ۔ أکِس ٲسۍ تِمن خٲرُک خۄدا چھُ الگ تہٕ بُرٲیُک خۄدا چھُ الگ۔ تِم ٲسۍ دپان یُس زن خٲرُک خۄدا چھُ، تٔمِس چھُ ناو یزدان، یہِ زِ دال الف تہٕ نوٗن۔ خٲرُک خۄدا چھُ، تٔمِس چھُ ناو یزدان۔ اور یُس زن شرُک خۄدا چھُ، نعوذ باللہ، تٔمِس چھُ ناو اہرمن، الف یعنی ہمزہ، ہے، رے، میٖم تہٕ نوٗن، اہرمن۔ چنانچہ اللہ عز و جل کٔر امہِ آیتہٕ سۭتۍ یِہٕنٛز تردید۔ مزید چھِ حضرات علماء کرام فرماوان کہِ امے آیتہٕ سۭتۍ چھُ اللہ تعالیٰ ہنودن ہٕنٛز، یِمن أسۍ کٲشِر پٲٹھۍ ونان بٹہٕ، بٹن ہٕنٛز، بت پرستن ہٕنٛز، تِمن عقایدن ہٕنٛز تہٕ تِہنٛدٮ۪ن نظریاتن ہٕنٛز تہِ رد کران، یِہُنٛد عقیٖد تہٕ نظریہ چھُ کہِ کیٛاہ چھُ؟ أڑۍ چھِ ونان یِمو ہنودو منٛز، مجوسو منٛز، تِم چھِ ونان بت پرستو منٛز، مجوسو منٛز نہٕ کینٛہہ، بت پرستو منٛز 33,000 ہسا چھِ دیوی تہٕ دیوتا۔ اللہ تعالیٰ ہن کٔر تمِچ تمامن ہٕنٛز تردید۔ خیر، فرمان چھُ علماء کرام، اکھ کٔر یتھ آیتہِ منٛز اللہ تعالیٰ ہن مجوسن ہٕنٛز تہِ تردید، یِم زن ونان خٲرُک خۄدا چھُ الگ، شرُک خۄدا چھُ الگ۔ خٲرُک خۄدا چھُ کُس؟ یہِ حظ یہِ یزدان۔ کیٛاہ؟ یزدان۔ اور بُرٲیُک خۄدا چھُ اہرمن۔ یہِ چھُ رٮ۪وایتن منٛز آمُت۔ اور بیٚیہِ فرمو علماء کرامو، یتھ آیتہِ منٛز چھُ بت پرستن ہٕنٛز تردید کران، یِم زن ونان دیوی، دیوتا، ہُہ بت، یہِ بت، ہُہ سانٛڈ، یہِ سانٛڈ، یہِ گاو، ہہ گاو، وغیرہ وغیرہ، نہ جانے کتنا، یہِ بھگوان، ہُہ بھگوان۔ اللہ تعالیٰ نے تمام کی تردید کی، فرمایا، قل هو الله احد، تُہۍ ؤنِو، تُہۍ فرمٲیِو، خداے ذوالجلال چھُ اکھ، سۄ ذات چھِ اکھ، تُہُنٛد تعارُف ییٚلہِ تُہۍ ؤنِو، سُہ چھُ اکھ، تٔمِس چھُنہٕ کانٛہہ شریٖک۔ امہِ پتہٕ چھِ بیٛاکھ آیت، اللہ الصمد۔ مےٚ کوٚر کینٛہہ، مےٚ بندے ناچیزس نزدیٖک چھُ امیُک، ییٚلہِ حظ بٔڑۍ بٔڑۍ علماء کرام فرمان کہِ اللہ الصمدُک ترجمہٕ ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ، ترجمہٕ ہٮ۪کو نہٕ اردوَس منٛز پننہِ امہِ تنگ دامٲنی سبب بیان کٔرِتھ کینٛہہ، تہٕ بہٕ اکھ نالایق تہٕ اکھ نکما اور لۄکُٹ مۄکُٹ طالب علم کتہِ ہیٚکہِ اللہ الصمدٕچ ترجمہٕ اور ترجمٲنی کٔرِتھ؟ تابحال کوٗشِش کرو تیٚلہِ تہِ۔ اللہ الصمدُک ویٹھ آیہِ چھُ ترجمہٕ کہِ تمام چھِ تٔمِس سٕنٛدِ محتاج۔ سُہ چھُنہٕ کٲنٛسہِ محتاج۔ اگر تُہۍ وۄنۍ گہرٲیی منٛز وٕچھِو، تُہۍ وٕچھِو یہِ کۭتیاہن کتھن آو یہِ آیت کۭتیاہن اتھ، یہِ حظ یہِ کتھن آیہِ، کتھن چھِ شٲمِل۔ مثال کے طور پر، یا اکھ معنی ہیٚکہِ ویوٚٹھ اتھ بٔنِتھ یِتھ کٔنۍ کہِ تمام اشیاء، تمام چیٖز یِم تہِ چھِ، تِم کیٛاہ چھِ؟ اللہ تعالیٰ چھُ تِمن زانن وول۔ اور یِم زن تمام باقٕے چیٖز چھِ، یعنی تُہۍ ہیٚکِو یِتھ کٔنۍ سمجھِتھ کہِ اللہ تعالیٰ چھُ حقیٖقی حاجت روا۔ ییٚلہِ حقیٖقی حاجت روا چھُ، گوٚو نا اَمیُک مطلب گوٚو اللہ تعالیٰ سُنٛد چھُ تِمن چیٖزن ہٕنٛدِ اَکہِ اَکہِ کیفیت اعتبار زانُن ضروٗری، تیٚلہِ ہیٚکہِ نہ سُہ حاجت روا بٔنِتھ۔ یہِ معنی تہِ چھُ شامِل حاجت روا۔ یِتھَے کٔنۍ چھُ اللہ الصمد کِس یا الصمد کِس معنہس منٛز یہِ دٲخِل کیٛاہ؟ اللہ تعالیٰ چھُ تمامن ہُنٛد سردار اور بیٚیہِ چھُ ویوٚٹھ سردار، بیٚیہِ چھُ بوٚڑ سردار، بیٚیہِ چھُ تھوٚد سردار، بیٚیہِ کیٛاہ؟ تمام چیٖزن ہُنٛد خالق چھُ اللہ عز و جل۔ خیر، بہٕ ہٮ۪کہٕ نہٕ میانیو عزیٖزو یِتھ کٔنۍ یہِ سٲرٕے آیت وۄنۍ تِم تمام معنی بیان کٔرِتھٕے، نہ چھِ ضروٗرتھٕے تِم بیان کٔرِتھ۔ تُہۍ ترٛٲیِو تھوڑا پنُن یہِ دٮ۪ماغ یَلہٕ، ییٚلہِ أسۍ وَنان چھِ کہِ تمام چھِ رۄب سٕنٛدۍ محتاج، تمام چیٖز چھِ اللہ سٕنٛدۍ محتاج، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج کینٛہہ۔ تمام چھِ تٔمِس نِش پاور لیس، سُہ چھُ پاور فُل۔ تمام چھِ تٔمِس نِش محتاج محض، سُہ چھُ اقتدارُک مٲلِک تہِ، سُہ چھُ بادشاہت تہِ تھاوان، سُہ چھُ ملک تہِ، سُہ چھُ قدیٖر تہِ، سُہ چھُ قادر تہِ، سُہ چھُ واریاہ گۄڈٕ پٮ۪ٹھ، واریاہ گۄڈٕ پٮ۪ٹھ میٖنٕز کہِ سُہ چھُ ہمیشہِ پٮ۪ٹھٕ، سُہ گژھِ نہٕ زانٛہہ تہِ ختم کینٛہہ۔ باقٕے تمام آے بعد میں، یِم چھِ واریاہ زیادٕ محتاج۔ خیر میانیو عزیٖزو، مےٚ ووٚن اوٚتَس تام تہِ کہِ 23 معنی چھُ أکہِ درسِ قرآن وٲلۍ بیان کٔرمٕتۍ اللہ الصمدس تحت۔ بے عٲب چھُ اللہ عز و جل۔ باقٕے اِنسان، یِم چھِ با عٲب، یِمن چھُ عٲب، یِمن چھُ نُقُص، یِمن چھُ کمی، یِمن چھُ کوتٲہی۔ خیر میانیو عزیٖزو، کیفیات اعتبار ؤنۍتو، صفات اعتبار ؤنۍتو، یہِ چھُ سمجھُن کہِ صمد، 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 ذات اعتبار، صفات اعتبار، رۄب سُنٛد جوڑٕ چھُنہٕ کانٛہہ تہِ۔ سٲری چھِ تٕہٕنٛدۍ محتاج۔ یہِ چھِ أسۍ وَنان سٲری، لیکن تھوڑا گژھِ توقف کَرُن، ویٹ۔ ہاں، 1 منٹ گژھِ ویٹ کَرُن۔ اللہ الصمد، سٲری چھِ تٕہٕنٛدۍ محتاج، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج۔ تُہۍ وٕچھِو کیٛاہ معنٕچ گہرٲیی چھِ۔ چلو، اَمہِ پتہٕ چھُ اللہ تعالیٰ وَنان، اللہ الصمد، لم یلد ولم یولد۔ فرمان چھُ علماء کرام کہِ ییٚمہِ آیتہِ تل چھُ اللہ تعالیٰ یہوٗد، نصارا تہٕ مشرکیٖنن ہٕنٛز تردید کران۔ کیا آپ کو تو پتہ ہی ہے، یہوٗد ٲسۍ وَنان عزیر ابن اللہ، وقالت الیہود عزیر ابن اللہ۔ بعض یہوٗدن ہُنٛد عقیدٕ تہٕ نظریہ اوس، قرآن پاکس منٛز چھُ کہِ یِم چھِ وَنان عزیر علیہ السلام زن پیغمبر چھُ، سُہ ہسا چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ۔ یِتھَے کٔنۍ ٲسۍ وَنان عیٖسٲے، یِمن زن نصارا چھِ وَنان، تِم گٔے وقالت النصارى عیسیٰ ابن اللہ، اور یِم ٲسۍ وَنان عیٖسیٰ چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ۔ اور مشرکیٖن ٲسۍ وَنان یِتھَے کٔنۍ کیٛاہ؟ تِم ٲسۍ وَنان، میانیو دوستو، عزیٖزو، تِم ٲسۍ وَنان کہِ اللہ تعالیٰ ہس ہسا چھِ، اللہ تعالیٰ ہس تہِ ہسا چھُ، اللہ تعالیٰ ہس تہِ چھُ شریٖک۔ نہ، یِتھ کٔنۍ وۄنۍ بوٗزِو تُہۍ، یُس زَن قرآنن کوٹ کوٚر، شریٖک ٲسۍ وَنان، مگر یِتھ کٔنۍ ٲسۍ تِم وَنان، تِم ٲسۍ وَنان کہِ اللہ تعالیٰ ہَس ہسا چھِ کورِ، اللہ تعالیٰ ہَس ہسا چھِ کورِ، یِتھ کٔنۍ زَن ٲخری سپارن اندر چھِ، یِتھ کٔنۍ پَتہٕ اللہ تعالیٰ ہَن فرموو أکہِ، الکم الذکر ولہ الانثی، تُہۍ کۭتیٛاہ نادان چھِو۔ تَتہِ چھِ تردیٖدَس منٛز اللہ تعالیٰ کران، تُہۍ کۭتیٛاہ بے وقوٗف چھِو۔ ہاں، وۄنۍ ییٚلہِ تۄہہِ وَننُے اوسوٕ، تُہۍ چھِو دَپان پانَس خٲطرٕ گٔے مُذکر اولاد، خۄدایَس حظ گٔے کورِ۔ الکم الذکر ولہ الانثی، تلک اذا قسمۃ ضیزی، پھر تو یہ بہت ہی گھٹیا درجے کی تقسیم ہے۔ یہِ چھُ قرآن پاکس منٛز، غالباً چھُ سورہ نجمس منٛز۔ گوٚو ترٛٮ۪ن چیٖزن ہٕنٛز، طبقاتن ہٕنٛز چھےٚ تردید یتھ منٛز۔ یہوٗد، یِم زن ٲسۍ ونان عزیر ابن اللہ، نصارا، یِم زن ونان ٲسۍ عیسیٰ ابن اللہ، اور مشرکین مکہ، یِم زن ٲسۍ ونان ملائکہ، فرشتہٕ چھِ رۄب سٕنٛزٕ کورِ۔ کیٛاہ چھِ؟ کورِ۔ یِتھَے کٔنۍ ونان چھِ بعض دفعہ کہِ، ہاں، یی ٲسۍ ونان کہِ یِم زن یِم فرشتہٕ، یِم ہسا چھِ اللہ تعالیٰ سٕنٛز۔ پتہٕ فرمووُکھ اللہ تعالیٰ ہن، یہ کیسی تقسیم ہے؟ خیر، اللہ تعالیٰ چھُ ییٚمہِ منٛز ہر اَکہِ چیٖزٕچ تردید کران۔ اگر أسۍ کرو تھوڑا مختصر انداز منٛز، لم یلد، کیٛازِ؟ لم یلد، ولد یلد، نہیں ہے جنا وہ کسی سے۔ لم یلد، نہیں جنا ہے اس سے کوئی، کوئی پیدا نہیں ہوا ہے اس سے، کانٛہہ چھُنہٕ تٔمِس زامُت۔ ولم یولد، نہ وہ ذات ایسی ہے کہ وہ کسی سے جنی گئی ہے۔ نہ چھُ سُہ زامُت کٲنٛسہِ اور نہ چھُ تٔمِس زامُت کانٛہہ۔ اللہ تعالیٰ نے کتنے کھلے انداز میں، کوٗتاہ اصل پٲٹھۍ، کوٗتاہ ڈاؤن سطحس پٮ۪ٹھ، مخلوق کِس سطحس پٮ۪ٹھ سمجھاونٕچ کوٗشِش کٔر۔ کیٛاہ؟ پھر بھی عقل کے کورے نہ سمجھے، تو پھر وہ عقل کے کورے ہی ہے۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ وَنان کہِ ولم یکن لہ کفوا احد، ییٚمیُک أسۍ مختصر ترجمہٕ کران کہِ تٔمِس ہیوٗ چھُنہٕ کانٛہہ، جس کے برابر کوئی نہیں ہے۔ نہ ذات اعتبار، نہ صفات اعتبار، نہ علم اعتبار۔ یعنی کیا صفات میں تو وہ آپ نے پڑھی ہے نا، یِمن منٛز بارہا چھُس بہٕ وَنان، صفاتن منٛز چھِ أسۍ ویٹھاے وَنان 99 صفت، حالانکہ 99 صفت چھَنہٕ اللہ تعالیٰ سٕنٛز کینٛہہ۔ وہ احادیث، ایک حدیث مبارکہ میں کہ وللہ، یہِ گٔے قرآن پاک، وللہ الاسماء الحسنى فادعوہ بہا۔ رۄبس چھُ واریاہ رٕتۍ رٕتۍ ناو، تِمن ناوو سۭتۍ ٲسِو اللہ تعالیٰ ہس پُکاران۔ پتہٕ فرمو حدیث پاکس منٛز نبی اکرم صلی اللہ علیہ وسلم کہ اللہ تعالیٰ کے ایک کم 100 نام ہے۔ اللہ تعالیٰ چھُ 100 کم، یہِ حظ اَکہِ کم 100 ناو، 99، تِمن ذٔریعہٕ ٲسِو اللہ تعالیٰ ہس آلو کران۔ تہٕ خیر، اللہ تعالیٰ ہس ہیوٗ نہٕ کانٛہہ، نہ طاقتس منٛز، نہ صفاتن منٛز، صفات گُزرٲیِو تُہۍ سٲری، طاقت، علم، حلم، بُردباری، سۄ علویت، سُہ تھزر، سُہ شان، سۄ کبریائی وغیرہ وغیرہ۔ اتھ منٛز تہِ چھُنہٕ اللہ عز و جلس کانٛہہ تہِ بیان، یہِ حظ یہِ کانٛہہ تہِ ہمسر۔ چلو آگے۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ کتھ سمجھِنۍ یتھ ذیلس منٛز میانیو عزیزو، کہِ یا ہیٚکِو تُہۍ خلاصہٕ ؤنِتھ وۄنۍ، کیٛازِکہِ وقتٕچ قلت تہِ چھِ وۄنۍ۔ خلاصہٕ چھُ ییٚمہِ سوٗرُک یہِ کہِ یہِ سوٗرت چھِ، یہِ سوٗرت چھِ اسلام۔ کیٛاہ سوٗرت چھِ؟ یہِ سوٗرت چھُ اسلام کیو بُنیٲدی عقایدن منٛز توحیٖدس پٮ۪ٹھ واریاہ زیادٕ شاندار اندازس منٛز بحث کران۔ قل هو اللہ احدس منٛز چھُ اخلاص آمُت کرنہٕ بیان، کمیُک؟ توحیٖدُک۔ ییٚتہِ چھُ مگر اکھ چیٖز سمجھُن، توحیٖدس چھِ ترٛےٚ قٕسم۔ أکِس چھِ ونان توحیٖدِ الوٗہیت۔ کیٛاہ چھِس ونان؟ توحیٖد، یِتھ کٔنۍ سمجھو توحیٖدِ الوٗہیت، الف لام واو ہے یتھ تہِ۔ توحیٖدِ الوٗہیت کیٛاہ گوٚو؟ توحیٖدِ الوٗہیت کیٛاہ معنی؟ نہ، گۄڈٕنیتھ قٕسم ؤنِو تُہۍ توحیٖدِ ربوبیت۔ گۄڈٕنیُک قٕسم چھُ توحیٖدِ ربوبیت۔ توحیٖدِ ربوبیت مانُن گوٚو یہِ کہِ ہر چیٖزُک خالق، ہر چیٖزُک مالک، ہر چیٖزُک رازق چھُ اللہ۔ اَمیُک اقرار چھُ ضروٗری کرُن۔ مگر ییٚتہِ چھُ سمجھُن، اَمیُک اقرار چھُ کٲفِر تہِ کران۔ تِم تہِ چھِ ونان، یعنی چاہے پتہٕ دِیِن تِم ناو تٔمِس بھگوان وغیرہ کیٛاہ نتہٕ کینٛہہ دِتنس، لیکن تِم چھِ ونان اوپر والا، بھگوان وغیرہ وغیرہ۔ تو سب مانتے ہیں کتھ یتھ توحیٖدِ ربوبیتٕکۍ قٲیِل چھُ کٲفِر تام تہِ۔ البتہ ہم چھِنہٕ کینٛہہ، ایتھِسٹس چھِنہٕ کینٛہہ، یا یِم زن خدایس منکری کران، ان کی بحث ہی نہیں، وہ تو گھٹیا ترین انسان ہے، مخلوق ہے، ان کو تو چھوڑو۔ تہٕ عرض چھُس بہٕ کران، توحیٖدس چھُ گۄڈٕنِچ قٕسم توحیٖدِ ربوبیت، اَمِکۍ قٲیِل چھِ کم؟ بٹہٕ تام تہِ۔ نمبر 2 چھُ توحیٖدِ الوٗہیت، الف لام واو ہے یت۔ الوٗہیت کے کیا معنی ہے؟ بندٕ یۄس تہِ عبادت کرِ، سُہ سُہ دعا ٲسۍتن، خواہ سُہ ذبح کرُن ٲسۍتن، سۄ قربٲنی ٲسۍتن، سُہ ٲسۍتن نذر و نیاز، یہِ چھُ صرف تہٕ صرف اللہ تعالیٰ ہسٕے خٲطرٕ کرُن۔ امہِ ورٲے چھُنہٕ کانٛہہ ذات اتھ منٛز شریٖک مانٕنۍ۔ اتھ چھِ ونان الوٗہیت۔ گۄڈٕ گوٚو ربوبیت، رب مانُن، بیٚیہِ کانٛہہ اللہ تعالیٰ ہس، رب مانتے ہیں سب اللہ ہے۔ الوٗہیت مانُن اللہ تعالیٰ یُت چھُ توحیٖدُک دوٚیِم قٕسم۔ اتھ منٛز چھُ البتہ مشرکین مبتلا، مشرکین چھِ غیر اللہ سٕنٛز عبادت تہِ کران، اگرچہ تِمن ہُنٛد مقصد تمہِ عبادتُک چھُ یِہوٚے آسان کہِ أسۍ کرو عبادت تِمن ہٕنٛز، یِمن بُتن ہٕنٛز، دیوتاہن ہٕنٛز، یا أمِس بھگوان سٕنٛز، امہِ ذٔریعہٕ کرو أسۍ قربِ خداوندی اخذ۔ چھُنہ تِم کران کُنہِ جایہِ یِتھ کٔنۍ پرنام کیٛاہ تام، مگر تِم تہِ چھِ دپان امہِ ذٔریعہٕ گژھو أسۍ دراصل خداے ذوالجلالس قریب۔ مگر ظٲہِر یہِ تہِ شرک۔ ظٲہِر چھُ یہِ چھُ۔ اتھ کیٛاہ چھِ ونان؟ توحیٖدِ الوٗہیت۔ الوٗ، برتر جاننا۔ کتھ منٛز؟ نظر کٔمِس لایق؟ اللہ تعالیٰ ہس خٲطرٕ۔ نیاز خدایس، قربٲنی خدایس، وغیرہ وغیرہ تمام چیٖز۔ عبادت، سارے عبادت یہِ اللہ کے لیے ماننا۔ مگر مےٚ ووٚن، اتھ منٛز چھِ مشرکین مبتلا۔ ترٛیٚیِم چیٖز چھُ دوستو، توحیٖدس یا توحیٖدِ ذات اور اسماء و صفات۔ سہل، توحیٖدِ ذات اور اسماء و صفات۔ اللہ تعالیٰ سٕنٛز ذات یۄس زن چھِ، سۄ مانٕنۍ یکتا اسمن صفاتن اعتبار۔ اگر تُہۍ وٕچھِو، فرماوان چھُ علماء کرام، مفسرین، دپان کہِ اکثر و بیشتر چھِ انسان ییٚتھۍ ترٛیٚیمہِ قٕسمہٕ ٹھوکر کھٮ۪وان اور تِمن چھُ ٹھوکر لگان، تِمن چھُ پھوٚنٛد لگان اور تِم چھِ أتھۍ منٛز مُبتلا گژھان۔ کِتھ کٔنۍ؟ تِم چھِ غیر اللہس، مثال کے طور پر دپان، کُس دپہِ فلٲنی شخص چھُ اللہ، خدا، رۄب؟ نہ، البتہ تِم چھِ کران کٲنٛسہِ شخصس خٲطرٕ علمس منٛز، حلمس منٛز، قۄدرتس منٛز، طاقتس منٛز، تصرف، بوزنس منٛز، بیٚیہِ کیٛاہ، یِتھَے کٔنۍ بصرس منٛز، وٕچھنس منٛز۔ فلٲنی پیٖر صٲب حظ، سُہ حظ وٕچھان خۄداے سٕنٛدۍ پٲٹھۍ، نعوذ باللہ۔ یِم چھِنہٕ تِم الفاظ کران اختیار، البتہ عقیدٕ حظ بِگڑیومُت۔ کِتھ کٔنۍ؟ کانٛہہ نتہٕ کانٛہہ چیٖز، صفات اعتبار بیٚکِس شخصس خٲطرٕ، صفت کانٛہہ بُتس خٲطرٕ، کٲنٛسہِ تہِ شخصس خٲطرٕ، سُہ ؤلی ٲسۍتن یا بُت ٲسۍتن یا بیٚیہِ کانٛہہ ٲسۍتن، کرشنا ٲسۍتن، بیٚیہِ کانٛہہ، تٕہنٛدِ خٲطرٕ صفت۔ یہ ہے توحید ذات اور صفات۔